السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ بڑِ بڑِ۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ أسۍ ہٮ۪کوا تۄہہِ کوسچن ترٛٲوِتھ کینٛہہ؟ اہن حظ۔ اہن حظ۔ اِجازت چھا؟ اہن حظ۔ اِجازت چھا؟ اہن حظ۔ اِجازت چھا؟ اِجازت چھا؟ مُسلمانن کُس چھُ سُہ رٮ۪تھ یَتھ پٮ۪ٹھ تِمن روزٕ چھِ فرض آمٕژ کرنہٕ؟ ماہِ رمضان۔ شاباش۔ تُہۍ ہیٚکوا پانٛژن پیغمبرن ناو ؤنِتھ؟ پانٛژن پیغمبرن ناو ہیٚکوا تُہۍ ؤنِتھ؟ وَن سا تُہۍ۔ حضرت نوح علیہ السلام، حضرت سلیمان علیہ السلام، شاباش۔ حضرت ادریس علیہ السلام، حضرت اسماعیل علیہ السلام، حضرت سلیمان علیہ السلام۔ شاباش۔ تُہۍ ہیٚکوا ؤنِتھ پانٛژھ ارکان کٕم چھِ اِسلامس منٛز؟ پانٛژھ ارکان۔ شاباش۔ گوٲہی دِنۍ، پانٛژھ نماز پرٕنۍ، روزٕ تھاوُن، زکوٰۃ دِنۍ، حج کرُن۔ مُسلمان کٔژ نماز چھِ فرض؟ پانٛژھ۔ کۄس کۄس؟ فجر، ظہر، عصر، مغرب، عشاء۔ شاباش۔ تُہۍ ہیٚکوا ؤنِتھ، اللہ تعالیٰ ہن کیٛازِ بنٲے جِن تہٕ اِنسان؟ کیٛازِ کہِ تِم ہٮ۪کن میٲنۍ عبادت کٔرِتھ۔ شاباش۔ تُہۍ ہیٚکوا ؤنِتھ، دۄہس راتس کٔژ چھےٚ نٮ۪ماز فرض آمٕژ کرنہٕ؟ پانٛژھ۔ شاباش، السلام علیکم۔